जो वाद करेगा तो ये बाबानो तो थे याद इंशाल्लाह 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 जोर से बोलो इंशाल्लाह یه نصیحتی برای شما میخوام بکنم که اون نصیحت رو انشاءالله از من یادگاری داشته باشید. خوبه؟ و همیشه یادتون بیاندازید این جلسه هم یادتون افتاد که وقت باز اون نصیحت من یادتون باشه. بچه ها کلید سعادت ماها در گروه چند چیز نه یک چیز. कुछ इंसान कामयाब गए गम थोद इंसान गए वन कुछ सही दपान बह वनो हेको कामयाब बोजो कम कामयाब ईरान कूत कामयाब वनकस सानि सत लड़ान इम गई कामयाब वन कस कामयाब वन वे हजर फिर पता و اون اینه که بچه ها آدم از همین کوچولوییه همین اندازه ایشون بزرگتر اونایی که عقب نشستن اون خواهرهای گل مهمترین رمز خوشبختی ما خوشی ما آرامش ما اینه که از همین کوچولویی بدونید که یکی بالا سرمونه یکی داره ما رو میبینه حرفای ما رو میشنوه و اون چیزی که تو دلمون میگذره بدونم آگاهه تو مشکلات فقط اون میتونه کمک بکنه و اون خدا دپان اگر بوڑ انسان بن کامیاب گھن لکٹی پہ یمس سمت سن کول سمت سن گوبر سمت تیل گھس پتہ لگن ذہنس مز آن سان کامین وچان وچان پریت کن جائے وچان تو سُہ ہیٚکہِ مدد تہِ کٔرِتھ سُہ ہیٚکہِ مُشکِلاتو نِش نٮ۪بر کٔڑِتھ تٔمِس پٮ۪ٹھ گژھِ یقیٖن آسُن تٔمِس پٮ۪ٹھ گژھِ توکُل آسُن سُہ گوٚو کُس گوٚو این که خدا بالا سر ماست معناش این نیست که از خدا حتما باید همیشه فقط تحصیل از خدا یکی دپان اَسہِ خدا وٕچھان دپان دوٚپُن نہ اَسہِ چھُ کھوژُن خۄدایَس وۄنۍ خۄدایَس کھوژُن کیٛاہ مطلب وَنان خدا بالا سرمونه ما رو میبینه یعنی ما نباید گناه کنیم یعنی نباید دروغ بگیم نباید زور بگیم نباید به حق کسی دست درازی بکنیم این درسته اما بچه ها خدا از مادرمون از پدرمونم به ما مهربون‌تره ٲسۍ کہِ اَسہِ پَزِ نہٕ اَپُز وَنُن یعنی خۄداے چھُنہ وٕچھان اَسہِ کِنہٕ ہیٚکِم چھُنہٕ وٕچھان چھےٚ پرٛٮ۪تھ جایہِ اَسہِ پَزَن نہٕ گۄناہ کَرٕنۍ کِہیٖنۍ اَسہِ پَزِ نہٕ اَپُز وَنُن اَسہِ پَزِ ہمیشہِ خۄداے سٕنٛدِس یَتھ منٛز روزُن یه وقتی تو زندگی پس به مشکل خوردی حتی با باباهاتون حتی با ماماناتون حتی با دوستاتون دیگه خیال نکنید کسی نیست که شما رو دوست داشته باشه بلکه اون خدا از همه بیشتر شما رو دوست داره همیشه با خدا دوست بشید وقتی با خدا دوست بشید و با خدا ارتباط داشته باشید همین حواستون به خدای بزرگ باشه حتی همه با ما بخوان یه وقتایی قهر کنن و اینا ما میدونیم که یه هست بالا سرمون امید ماست ما رو دوست داره اون وقتی که شما همیشه آرامش کنید اگر کٲنٛسہِ ساتہٕ ممی ووٚن کینٛہہ پاپن ووٚن کینٛہہ کٲنٛسہِ کوٚر موٗف تۄہہِ یہِ خیال گژھِ نہٕ بہٕ چھُس سارنٕے کھران بہٕ چھُم کٕہٕنۍ پسنٛد کران مےٚ چھُم کٕہٕنۍ دوست تھاوان نہ
बल्कि तमो सारे थोद चीज सारे मालिस माजी खत ज्यादा पसंद करान सन दोस्त तवान सह गो खुदा वंदे तम सद गुना कर खोचन सह सारे मेहरबान حالا من حرفم تموم شد 2 چیز گفتم یه بار کلش رو میخوام بگم بعد بپرسم شما متوجه شدید یکی بالا سرمون هست ما رو میبینه صدامون میشنوه درد دلای ما رو میشنوه آرزوهای ما رو میشنوه اون خداست اما این معناش این نیست که ما باید از اون همیشه بترسیم ما باید در محضر اون که ما رو میبینه گناه نکنیم دروغ نگیم زور نگیم این رو اما اون خدا از مادر پدر برای ما مهربان‌تره این معناش اینه که در تمام مشکلات همه هم حتی با ما قهر کنن یه وقت ما میتونیم با اون صحبت کنیم که امید داشته باشیم پس خدا هست ما نباید گناه کنیم 2 خدا هست از همه مهربان‌تره باید همیشه امید ما باشه این 2 چیز رو من گفتم میشه مولوی صاحب اس نیبر پٹ آمد یم تھدِ پایہِ کٔرمٕتۍ ونان چھِ بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ مےٚ سورُے ووٚن خۄداس وَنہٕ کہِ اَسہِ ووٚن بہرحال کہِ خۄداے سٕنٛز 2 چیٖز اکھ گوٚو سُہ کہِ خۄداے سُنٛد یُس زَن أسۍ وَنان چھِ خۄدا چھِ وٕچھان پٮ۪ٹھ کَنہِ تٔمِس چھِ اَسہِ ہُہ تھاوُن لِحاظ تھاوُن تٔمۍ سُنٛد خوف تھاوُن تٔمۍ سُنٛد کہِ گۄناہ کَرو نہٕ کِہیٖنۍ غلط کَرو نہٕ کِہیٖنۍ مٲلِس ماجہِ سٕنٛز نافرمٲنی کَرو نہٕ کِہیٖنۍ گوٚو اکھ بیٚیہِ وۄنۍ اگر تھوٚو یہِ خوف مگر پَتہٕ چھُنہٕ ہمیشہِ کھوژُن کینٛہہ وۄنۍ کیٛاہ کَرو وۄنۍ کوٚت گژھو صرف وۄنۍ ما لایہِ نہ خۄدا چھُ واریاہ مہربان یِتھ کٔنۍ مول موج چھُ مہربان کوٗتاہ کوٹ چھُ تھاوان بَچہِ چھِ غلطی کَران پَتہٕ چھِ بیٚیہِ لول بَران پَتہٕ ییٚلہِ پَشیمان چھُ گژھان بیٚیہِ چھُس یِوان لاڈ پیار چھُس کَران لہذا خۄدا چھُ واریاہ مہربان أمِس چھُ اُمید تھاوُن اَکھ گوٚو خۄدایَس سۭتۍ کھوژُن کیٛاہ گۄناہ نہٕ کَرُن کُنہِ جایہِ کِہیٖنۍ دوٚیِم کیٛاہ اُمید تھاوٕنۍ ہمیشہِ خۄدا چھُ واریاہ مہربان سُہ چھُ بخشن الان یکی نفر بلند شه بگی من چی گفتم؟ فرمان وۄنۍ ؤنِو مےٚ 2 کَتھٕ مےٚ ووٚن نہ تۄہہِ کیٛاہ ووٚنُن 2 چیٖز ؤنِو کیٛاہ کیٛاہ ووٚنُن کانٛہہ وَنیا 2 چیٖز اکھ کیٛاہ ووٚنُن ہر جایہِ کیٛاہ گوٚژھ پرٛٮ۪تھ جایہِ چھُ اَسہِ خۄدا صٲب دوٚیِم کیٛاہ ووٚنُن اُمید گژھِ خۄدا چھُ مہربان سُہ چھُ مدد کران وول بخشن حالا بچه ها بگید ببینم با وجود خدا با این مهربونی ممکنه آدم ایران احساس تنهایی میکنه اگر وۄنۍ دوٚپ خۄدا چھُ یوٗتاہ اَسہِ سُہ چھُ ہمیشہِ اَسہِ وٕچھان اِنسان کَریا کُنہِ جایہِ احساس بہٕ چھُس کُنُے زوٚن تَنہِ تنہا بہٕ چھُس پَران کَریا نہ حتی اگه همه با ما قهر باشن باز ممکنه آدم احساس تنهایی میکنه اگر اَسہِ ترٛاوہون کُنہِ سٲری یَلہٕ کٕہٕنۍ سٲری آسان ناراض مگر پھر بھی چھا ممکن خۄدا تھایہِ اَسہِ تنہا سُہ تھایہِ اَسہِ کُنُے زوٚن ترٛایہِ سُہ اَسہِ سُہ تھایہِ نہٕ سون خیال چھا ممکن نہ به شرطی که خدا رو حس کنیم با خدا ارتباط داشته باشیم مگر شرط چھِ اکھ چیٖز تَتھ کیٛاہ چھُ سُہ کیٛاہ چھُ خۄدایَس کَرو أسۍ تٔمۍ سُنٛد احساس تھاوو أسۍ یعنی خۄدا کَرو أسۍ محسوٗس خۄدا چھُ واریاہو رنٛگہٕ بیٚیہِ تٔمِس تھاوو أسۍ ارتباط یِہوے مکتب چھُ تُہۍ یِوان مسجد چھُ یِوان تُہۍ مامرَس منٛز یِوان تُہۍ نماز قرآن چھُ اَمہِ ذٔریعہٕ کیٛاہ تھاوو أسۍ خۄداے سۭتۍ رٲبطہٕ تھاوو چھا ٹھیٖک و بهترین حرف من تموم شد و بهترین راه ارتباط با خدا اگه گفتید نمازه وۄنۍ اگر خۄداے سۭتۍ ارتباط تھاوُن چھُ واریاہ بہتریٖن تہٕ اَصٕل وَتھ کوٚت چھُ خۄداے سۭتۍ رٲبطہٕ تھاوٕنۍ آفرین ماشاء محمد محمد صلوات خب چند نفر قرآن خوندن دیگه گفتیم جایزه میدیم کسی دیگه هم هست که قرآن بخونه؟ ژورو نفرو کوٚر 3 بٔچی اکھ گوٚو یہِ بیٚیہِ گٔے بچی بیٚیہِ چھا کٲنٛسہِ کینٛہہ قرآن